السلام علیکم ڈیئر اسٹوڈنٹس، آج 26 اپریل 2021 ہے۔ This is class 7th, subject General Science, topic textual questions, part 3rd onwards ہم کریں گے، کیونکہ ہم نے لیسن کمپلیٹ کیا ہے اس کی، اب ہم اس کی ایکسرسائز کر رہے ہیں، ٹیکسچوئل کوسچنز کر رہے ہیں۔ پارٹ 1 اور پارٹ 2nd ہم نے کل والے لیسن میں، کل والے لیکچر میں کمپلیٹ کیا ہے، تو آج ہم اس کا پارٹ 3rd دیکھیں گے، ٹرو فالس۔ آپ بیٹو اپنی بک سامنے رکھیے، پھر دیکھیے کہ پارٹ 3 جو ہے وہ ہے ٹرو فالس۔ لیکن یہ بتانے سے پہلے میں آپ کو ایک بات بتاتا ہوں، ہم اپنی طرف سے محنت کر رہے ہیں، آپ کے لیے کلاس دے رہے ہیں، آپ کے لیے ویڈیوز بنا رہے ہیں، لیکن مجھے لگتا ہے کہ آپ گھر میں نہیں پڑھتے ہو، کیونکہ کل نام بتانے کی ضرورت نہیں ہے۔ کل راتھ سمکھے مےٚ گوٚبُر بچہِ زٕ ترٛےٚ، تِمن پرٛژھا مےٚ أکِس، مےٚ وَن سا گوٚبُر، کلاس روٚٹتھا ژےٚ آز؟ دوٚپُن، اہن حظ آ۔ مےٚ وَن سا، اَسہِ کیٛاہ پوٚر آز، کیٛاہ اوس تۄہہِ کلاس؟ تٔمۍ ہیوٚک نہٕ ٹاپِک تہِ نہٕ ؤنِتھ کِہیٖنۍ۔ تُہۍ چھِو گَرِکیو، گَرِکۍ کٔرِکھ تُہۍ تنٛگ ونٛگ، اَننٲے، اَڑیو اَننٲے نٔیی موبایل، أڑۍ چھِ بٲے سُنٛد موبایل گَرِ رَٹان، أڑۍ چھِ مٲلۍ سُنٛد موبایل گَرِ رَٹان یا بیٚیَن ہُنٛد، مگر پَران چھِو نہٕ تُہۍ کِہیٖنۍ، تُہۍ چھِو صرف گیمہٕ آسان وٕچھان۔ تٔمِس اوس نہٕ، بیٚیہِ چھُ اَصٕل بَچہِ سُہ، مطلب ٹاپرَن منٛز چھُ آسان سُہ۔ تٔمۍ ہیوٚک نہٕ ٹاپِک تہِ نہٕ ؤنِتھ کِہیٖنۍ کہِ اَسہِ کیٛاہ پوٚر۔ پَتہٕ پرٛژھامَس پٔتِم، سُہ پٔتِم اوس سُہ ٹاپِک یاد، مگر یہِ ہیوٚک نہٕ تٔمۍ ؤنتھٕے، نیوٹرلایزیشن گٔے کیٛاہ۔ تَوَے تُہۍ چھِو پَنُن وقت مہٕ کٔرِو ضایع کینٛہہ، چوٗنٛکہِ حالات گٔے اَمہِ آیہِ کہِ سکوٗل گٔے بنٛد، اس لیے وۄنۍ ژھٕنِو تُہۍ اَتھ چیٖزَس، پٔتِم 3 ؤری گوٚو تۄہہِ سکوٗل اِنسَے۔ تہٕ بہرحال گَرے تہِ پٔرِو، محنت کٔرِو، تِکیٛازِ بٕتھِ گژھِ واریاہ پرٛابلِم، اس لیے کٔرِو تُہۍ محنت۔ یِم سوال لیکھِو پنٕنٮ۪ن کاپیَن پٮ۪ٹھ، تَمہِ پَتہٕ ٲسِو یاد کران، بیٚیہِ ٲسِو وٕچھان اَصٕل پٲٹھۍ ویٖڈیو، پَتہٕ گژھِ کِتابہِ ہن تھاوٕنۍ برٛونٛہہ کَنہِ، أتۍ چھِ اِنسانَس تَران فِکرِ۔ اگر أسۍ، چوٗنٛکہِ وۄنۍ یِمو أسۍ ڈایریکٹلی کوسچن کُن، ٹیکسچُوَل کوسچن کُن، پارٹ 3rd۔ Part 3rd چھِ true false. Write true or false in front of the following statements. شےٚ سٹیٹمنٹ چھِ دِتھ، یِمَن شٮ۪ن سٹیٹمنٹن برٛونٛہہ کَنہِ چھِ أسۍ لگاوُن کَتھ یی ٹرٛوٗ تہٕ کَتھ یی فالٕس۔ گۄڈٕنیُک چھُ، tooth decay is caused by the presence of basic substances in mouth. سٲنۍ دَنٛد ہسا چھِ گژھان خراب، اَسہِ چھِنہ دَنٛدَن تِم وُلۍ گژھان، خراب گژھان، دَپان سُہ ہسا چھِ گژھان بیسِک سبسٹینسو سۭتۍ، نہ، بلکہِ سُہ چھِ گژھان ایسِڈِک سبسٹینسو سۭتۍ۔ گوٚو گۄڈٕنِکِس یی تیٚلہِ false. Tooth decay is caused by the presence of basic substances, اَتھ یی فالٕس۔ دوٚیِم، the substances which shows different colours in acids and bases are called indicators. تِم چیٖز، تِم سبسٹینسز یِمن ہُنٛد کلر ہسا چینج گژھان چھُ ییٚمہِ ساتہٕ تِم ایسِڈ سۭتۍ رلن یا بیسن سۭتۍ، تِمن ہسا چھِ ونان انڈیکیٹرس۔ بالکل، یہِ چھُ اَسہِ پوٚرمُت، گوٚو تیٚلہِ یی دوٚیمِس ٹرٛوٗ۔ یِتھَے پٲٹھۍ چھِ ترٛیٚیِم، milk of magnesia and slaked lime are the examples of neutral substances. Milk of magnesia چھِ بیٚیہِ یُس سلیکڈ لائم چھِ، یِم ہسا چھِ نیوٹرل سبسٹینسز۔ نہ، چوٗنٛکہِ اَسہِ پوٚر کہِ مِلک آف میگنیشیا چھِ بیسِک سبسٹینسز، یُس تَمہِ ساتہٕ دِوان چھِ ییٚمہِ ساتہٕ میادَس کٲنٛسہِ دود آسان چھُ، گوٚو سُہ چھُ بیس آسان۔ یِتھَے پٲٹھۍ سلیکڈ لائم تہِ چھِ أسۍ زٔمیٖنَس چھَکان، ایسِڈِک سویلہِ چھَکان، یُس سویل، یُس زٔمیٖن ایسِڈِک آسہِ، تَتھ چھِ أسۍ سلیکڈ لائم چھَکان، تَمیُک مطلب گوٚو أسۍ چھِ تَتھ بیس چھَکان، أتۍ چھِ ایسِڈ تہٕ بیس رَلان، نیوٹرلایزیشن گژھان، گوٚو تیٚلہِ چھِ یہِ غلط، گوٚو اَتھ یی تیٚلہِ فالٕس۔ یِتھَے پٲٹھۍ ژوٗرِم، acid rain is caused by the excess of carbon dioxide in air. Acid رین ہسا چھِ بَنان، روٗد ہسا چھِ زہریٖلہٕ بَنان، ایسِڈِک بَنان، ییٚمہِ ساتہٕ ہسا سٲنِس ماحولَس منٛز واریاہ کاربن ڈاے آکسایڈ زیادٕ گژھِ۔ بالکل true. Potassium hydroxide turns blue litmus red. Potassium hydroxide ہسا چھِ بلیو لِٹمسس ریڈ کران، نہ، چوٗنٛکہِ پوٹاشیم ہائیڈروکسائیڈ چھِ بیس، بیس چھِنہٕ ریڈ کران، سُہ چھِ ریڈسٕے کران بلیو، یہِ چھِ وَنان سُہ ہسا چھِ بلیوَس ریڈ کران، گوٚو تیٚلہِ یی اَتھ false. Most of the fruits contain organic acid. یِم تہِ ہسا فروٹس چھِ، زیادٕ فروٹن منٛز ہسا چھِ آرگینِک ایسڈ بالکل چھِ آسان۔ گوٚو گۄڈٕنِکِس فالٕس، دوٚیمِس ٹرٛوٗ، ترٛیٚیمِس فالٕس، ژوٗرمِس ٹرٛوٗ، پوٗنٛژمِس فالٕس، شیٚیمِس ٹرٛوٗ۔ تَمہِ پَتہٕ کیٛاہ سا گٔے؟ Answer the following questions. گۄڈٕنیُک کوسچن چھِ، name three organic and three inorganic acids. ترٛےٚ آرگینِک ایسڈ ؤنِو سا تُہۍ، بیٚیہِ ؤنِو سا ترٛےٚ اِن آرگینِک ایسڈ۔ آنسرس منٛز چھِ مےٚ پیجس کٔرمٕتۍ زٕ حصہٕ، اَکہِ اَنٛدٕ چھُ لیوٗکھمُت مےٚ آرگینِک ایسڈ، بیٚکہِ اَنٛدٕ چھُ مےٚ لیوٗکھمُت بالکل اِن آرگینِک ایسڈ۔ آرگینکس منٛز چھِ citric acid, tartaric acid, acetic acid. اسی طرح ان آرگینک میں میں نے لکھا ہے sulphuric acid, H2O، H2SO4، nitric acid جس کی کیمیکل فارمولا HNO3 ہے، ہائیڈروکلورک ایسڈ جس کی کیمیکل فارمولا HCl ہے۔ گوٚو یہِ اوس کوسچن نمبر 2۔ اسی طرح کوسچن نمبر 3 ہے، what are indicators? Name any three indicators and state the color change which takes place in acids and bases. Indicators گٔے کیٛاہ؟ کُنہِ ترٛٮ۪ن انڈیکیٹرن ہٕنٛدۍ ناو ؤنِو سا، بیٚیہِ ؤنِو سا تِمن کیُتھ کلر چھُ گژھان، ییٚمہِ ساتہٕ ہسا تِم ایسڈس سۭتۍ رلن یا بیسن سۭتۍ لیکھُن۔ گۄڈٕنٮ۪تھ لیکھو أسۍ انڈیکیٹرز۔ انڈیکیٹرن منٛز لیکھو أسۍ، the complex naturally occurring substances which change their color on coming in contact with acidic or basic substances are called indicators. چوٗنٛکہِ یہِ چھُ اَسہِ پوٚرمُت، تِم نیچرلی آکرنگ سبسٹینسز حظ، یِمن ہُنٛد کلر چینج گژھان چھُ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ہسا تِم ایسڈن سۭتۍ رلن یا بیسن سۭتۍ رلن، تِمن ہسا چھِ وَنان أسۍ انڈیکیٹرز۔ ایگزامپل آف انڈیکیٹرز، تِکیٛازِ اَسہِ چھِ وَنان ہیٚرِ کَنہِ ترٛےٚ ایگزامپل۔ گۄڈٕنیُک چھُ مےٚ لیوٚکھمُت neutral litmus, neutral litmus, red litmus نہٕ کینٛہہ، نہ چھُ بِلیوٗ، مےٚ چھُ نیوٗٹرل لِٹمس۔ چوٗنٛکہِ اَسہِ چھِ پَتہ کہِ نیوٗٹرل لِٹمس کیُتھ کلر چھُ آسان، ییٚمہِ ساتہٕ سُہ ایسڈس سۭتۍ رَلہِ، سُہ چھُ گژھان ریڈ، بیسس سۭتۍ رَلہِ، سُہ چھُ گژھان بِلیوٗ۔ یِتھَے پٲٹھۍ چھِ چاینا روز، چاینا روز یَتھ پِنک کلر آسان چھِ، ییٚمہِ ساتہٕ سُہ ایسڈن سۭتۍ رَلہِ، تَتھ چھُ گژھان مجنتا کلر، یعنی ڈیٖپ پِنک۔ یِتھَے پٲٹھۍ بیسس سۭتۍ رَلہِ، تَتھ چھُ گژھان گرٛیٖن۔ اسی طرح میں نے تیسرا لکھا فینافتھلین۔ فینافتھلین چھِ کلر لیس سولوشن۔ ییٚمہِ ساتہٕ سُہ ایسڈس سۭتۍ رَلہِ، سُہ چھُ روزان تیُتھُے کلر لیسٕے۔ اور جب وہ بیس کے ساتھ کنٹیکٹ کرتا ہے تو اس کا ڈیپ پنک کلر بن جاتا ہے، یعنی مجنتا کلر۔ یِتھ پٲٹھۍ کٔرۍ اَسہِ اکھ ہُہ ٹرٛوٗ فالٕس کوسچن، بیٚیہِ کٔرۍ اَسہِ کوسچنو منٛز زٕ کوسچن۔ تہٕ یِم کیٛاہ سا لیکھِو تُہۍ گوٚبُر سٲری کاپی پٮ۪ٹھ، بیٚیہِ کٔرِو یِم تُہۍ یاد۔ مےٚ باسان سٮ۪ٹھاہ چھِ آز۔ شُکریہ، خدا حافظ، السلام علیکم۔